بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔوۍ چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، کومٮ۪نٛٹ سیکشنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ پٔکِو کَرو أسۍ آزُک ویٖڈیو سٹارٹ۔ یَپٲرۍ چھُ اَسہِ کۄکُر نیُمُت۔ اَتھ کَڑو أسۍ أڈجہِ الگ۔ یہِ اوس اَسہِ گۄڈٕنیتھٕے تھوٚومُت چھٔلِتھ، اَصٕل پٲٹھۍ صاف کٔرِتھ۔ سارے أڈجہِ چھِ اَسہِ اَتھ نٮ۪بَر کَڑنہِ۔ اَمہِ پَتہٕ دَگوُن أسۍ یہِ نیامہِ منٛز۔ بسم اللہ۔ أزچہِ ریسِپی منٛز چھُ اَسہِ دانہِ وَل تہِ ایڈ کَرٕنۍ، بیٚیہِ گَنٛڈٕ اوٚڑ۔ یہِ چھُ اَسہِ تھوٚومُت دانہِ وَل اَصٕل پٲٹھۍ چھٔلِتھ۔ وۄنۍ کَرو أسۍ یہِ چاپ، گَنٛڈٕ تہٕ دانہِ وَل۔ یَپٲرۍ نیوٗ اَسہِ گۄڈٕنیتھٕے بٕڈ ٲلَن ہُنٛد بیول۔ یہِ کَرو أسۍ اَتھ منٛز ایڈ۔ بسم اللہ۔ وۄنۍ کَروس نُن چمچہٕ اَکھ تہِ ایڈ۔ یہِ چھُ اَسہِ وۄنۍ اَصٕل پٲٹھۍ اَتھ سۭتۍ مِکس کَرُن۔ وۄنۍ کَروس مرژٕوانٛگَن اَکھ چمچہٕ ایڈ۔ وۄنۍ کَرو أسۍ یہِ گَنٛڈٕ اَتھ منٛز ایڈ۔ لاسٹَس پٮ۪ٹھ کَرو وۄنۍ یہِ دانہِ وَل اَتھ منٛز ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ دوٚگ اَسہِ اَصٕل پٲٹھۍ۔ وۄنۍ لاگو أسۍ اَتھ رِستہٕ بَناوٕنۍ۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ سۭتۍ ضروٗر شیئر۔ یِم چھِ واریاہ ٹیسٹی گژھان۔ سٲری رِستہٕ مۄکلٲے اَسہِ بَنٲوِتھ۔ دانَس پٮ۪ٹھ تھاوو أسۍ وۄنۍ بسم اللہ کٔرِتھ بانہٕ۔ اَتھ منٛز کَرو أسۍ وۄنۍ آبہٕ لیٖٹر اَکھ ایڈ۔ پٮ۪ٹھٕ تھاوو أسۍ وۄنۍ اَتھ ٹھانٛڈ۔ وۄنۍ تُلو أسۍ اَتھ ٹھانٛڈ تھوٚد۔ وۄنۍ کَرو أسۍ یِم گرم آبَس منٛز یِم چِکَن رِستہٕ ایڈ۔ بسم اللہ۔ بسم اللہ۔ بسم اللہ۔ بسم اللہ۔ بسم اللہ۔ 5 مِنَٹ گٔژھِتھ تُلو أسۍ وۄنۍ ٹھانٛڈ اَتھ تھوٚد۔ یِم چھِ اَصٕل پٲٹھۍ گرٛٮ۪کان۔ وۄنۍ والو أسۍ یہِ دانہٕ پٮ۪ٹھ پَتھر۔ دانَس پٮ۪ٹھ تھوٚو اَسہِ وۄنۍ پریشر کُکر۔ اَتھ منٛز کَرو أسۍ وۄنۍ تیٖل ایڈ۔ أسۍ پیٛارو وۄنۍ توٚتام، یوٚتام تیٖل گرم گژھِ۔ یَپٲرۍ چھُ اَسہِ گَنٛڈَن تھوٚومُت پیسٹ بَنٲوِتھ گۄڈٕنٮ۪تھٕے۔ تیٖل گرم گٔژھِتھ کَرو أسۍ یِم گَنٛڈٕ اَتھ منٛز وۄنۍ ایڈ۔ یِم چھِ اَسہِ وۄنۍ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ۔ اَتھ منٛز کَرو أسۍ نوٗنہٕ چمچہٕ اَکھ ایڈ، لیٚدرِ چمچہٕ زٕ، مرژٕوانٛگن زٕ چمچہٕ، گرم مسالہٕ اَکھ چمچہٕ۔ کَرو أسۍ یِم وۄنۍ اَصٕل پٲٹھۍ سٲری مسالہٕ مِکس۔ گنٛڈٕ گٔے اَصٕل پٲٹھۍ فرٛاے۔ وۄنۍ کَرو أسۍ یِمَن آبہٕ لیٖٹر اَکھ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز چِکَن رِستہٕ ایڈ۔ وۄنۍ کَرو أسۍ اَتھ منٛز بٕڈٕ ٲلہٕ، سَبٕز ٲلہٕ، دالچیٖن ایڈ۔ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ 10 مِنٹَن، یوٚتام یِم رِستہٕ وۄنۍ اَصٕل پٲٹھۍ تیار گژھن۔ اَمِچ گرٛیوی تہِ گژھِ رِڈیوٗس۔ 10 مِنَٹ گٔژھِتھ تُلو أسۍ ٹھانٛڈ تھوٚد۔ رِستہٕ چھِ بِلکُل تیار۔ تُہۍ تہِ کٔرۍزیو گَرِ ضروٗر ٹرٛاے، پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شِیَر۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پَسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈبیک۔ اِنشاء اللہ مِلو أسۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔